خبر یہِ گوٚبُر تہِ اوس دَپان مےٚ چھُ کوٚت تام گژھُن کیٛاہ تام اِنٹَروِو دِنہِ، وُنہِ چھُنہٕ کُنہِ نوٚنُے۔ ہاے خۄدایا، یِم کوٚت گوٚو؟ او بب، مےٚ گژھِ یہِ اِنٹَروِو دِنہِ ژیر، مےٚ چھُ گژھُن اِنٹَروِو دِنہِ، بہٕ نیرا تیٚلہِ؟ بیگ نِکھ نا؟ او، مےٚ حظ چھُ گژھُن اِنٹَروِو دِنہِ، مےٚ کَتہِ چھُ گژھُن پَرنہِ؟ بیٚیہِ کیٛاہ چھُے نیُن؟ یہِ کیٛاہ نِمَکھ آز یِم فایلہٕ زٕ؟ اچھا، نیر خۄدایَس حوالہٕ۔ تُل، بہٕ نیرے تیٚلہِ، مےٚ گژھی نا ژیر۔ نیر، نیر، نیر۔ خۄدا کٔرِنی وۄنۍ اورَے سبب۔ السلام علیکم سر۔ وعلیکم السلام۔ تُہۍ چھِوا آمٕتۍ اِنٹَروِو دِنہِ؟ Yes sir. Please sit, sit, جلدی بِہِو۔ سر، یِم گٔے میٛانہِ فایلہٕ۔ آ، وٕچھو کیٛاہ چھُ کوٚرمُت۔ آ، بِلکُل۔ تُہۍ چھِو ڈگری کٔرمٕژ، انجینئرنگ ڈگری، ہاں؟ بِلکُل، تُہۍ چھِو مارکس کمپلیٖٹ۔ Yes sir. بیٚیہِ تُہۍ چھِوا کانٛہہ پننہِ دٮ۪ماغہٕ زانٛہہ پروجیکٹ وجیکٹ بنوومُت؟ اہن حظ، مےٚ چھِ بنٲومٕتۍ زٕ ترٛےٚ پروجیکٹ حظ۔ کَتہِ چھُو؟ بہٕ ہاوہو تۄہہِ حظ۔ آ، ہٲیِو۔ وٕچھِو حظ۔ یہِ گٔے 15 پور بلڈنگ۔ آ، ٹھیٖک۔ یہِ چھِ کمپلیٖٹ پروجیکٹ حظ۔ یہِ گٔے 22 پور بلڈنگ، یہِ تہِ چھِ کمپلیٖٹڈ۔ بیٛاکھ چھِ ہمسایہِ بلڈنگ حظ۔ یہِ کہِ یہِ بلڈنگ۔ بِلکُل۔ یہِ کیٛاہ حظ یہِ؟ بِلکُل، بِلکُل۔ یہِ چھُ 8 پور، یہِ تہِ چھِ کمپلیٖٹڈ۔ باقٕے چھِ پروجیکٹ زٕ ترٛےٚ، تِم چھِ وٕنہِ پینڈنگ۔ Yes sir. یہِ نا چلہِ نہٕ گوٚبرا، یَتھ چھُ بدل چیٖز لگان۔ یہِ ما لگہِ، یہِ لگہِ نہٕ کُنی، اگر نہٕ ژٕ یہِ ہن کرِہکھ تہِ، یہِ لگہِ نہٕ کُنی۔ کیٛازِ مطلب؟ یَتھ چھُ لگان یِتھ پٲٹھۍ، مال چھُ یَتھ لگان، یہِ اَمہِ سۭتۍ اَندی نہٕ اَتہِ کِہیٖنۍ۔ مطلب یَتھ چھِ پونٛسہٕ لگان کینٛہہ؟ آ، بِلکُل، یَتھ لگن پونٛسہٕ، پونٛسو بغٲر اَندی نہٕ اَتہِ بِلکُل کِہیٖنۍ۔ مطلب سر، کوتاہ پونٛسہٕ چھُ اَتھ لگان حظ؟ پونٛسہٕ لگن یَتھ اَنلِمِٹِڈ، یَتھ لگن کم سے کم 5-6 لَچھ رۄپیہِ۔ 5-6 لَچھ حظ؟ آ، 5-6 لَچھ رۄپیہِ۔ تَمہِ بغٲر اَندی نہٕ بِلکُل کِہیٖنۍ۔ نہ سا، أسۍ ہسا چھِ واریاہ غریٖب۔ بہٕ چھُس مٲلۍ پرنومُت یِتھا تِتھا حظ، یوٚت تام تُہۍ وٕچھوٕ نا میٲنۍ پڑھٲے۔ پڑھٲے ہا وٕچھ مےٚ، اگر نہٕ ژےٚ پڑھٲے آسی تہِ، اگر ژٕ پونٛسہٕ بَرِ ہَکھ، ژٕ گژھکھ تَمہِ بغٲر تہِ پاس۔ ژٕ نیر لگے۔ اَتھ اَندِ نہٕ کِہیٖنۍ چھُنہٕ اَندان آز پونٛسو بغٲر۔ ہے، گوٚبُر کیٛازِ آو نہٕ وُنہِ؟ بب، کیٛاہ کران بب؟ او، بہٕ ہسا بِہِتھ ہو۔ کیٛاہ کوٚرُتھ؟ کوٚرا خۄدایَن سبب؟ ہتو بب، کِہیٖنۍ نا۔ ہتو، کیٛاہ دٔلیٖل چھے؟ مےٚ ہا گوٚو ییٖتیٛاہ ؤرِیَن پڑھٲے ضایع یوت بب۔ کیٛاہ حظ یہِ، تِمو کیٛاہ ووٚن تۄہہِ؟ ہتو، پڑھٲے تہِ ٲس ٹھیٖک۔ اچھا۔ بہٕ اوسُس تِم پروجیکٹ ٲسۍ تِم بناوان، تِم بلڈنگ۔ اوا، مےٚ چھُ پَے، ژٕ اوسُکھ کیٛاہ تام کاپی لیکھان۔ پٮ۪ٹھ۔ تِم تہِ ٲسۍ ٹھیٖک۔ تِمو دوٚپ، ییٚمہِ سۭتۍ چھُنہٕ کِہیٖنۍ اَندان، اگر نہٕ ژٕ پڑھٲے کَرِہَکھٕے، ژےٚ ٲسی پونٛسہٕ بَرٕنۍ، ژٕ گژھکھ تیٚلہِ تہِ پاس۔ اَدٕ ہُتہِ حظ چھُے بینکَس منٛز کٔژ تام ہَتھ دِژیٛاکھ توٗرۍ۔ ہتو بب، تِم نہ حظ چھِ وَنان کٔژ تام ہَتھ۔ تیٚلہِ کوٗت ہو؟ تِم چھِ وَنان 5 لَچھ۔ 5 لَچھ ہو؟ اَدٕ کیٛاہ؟ نہ، مےٚ نَے زِندگی منٛز وٕچھمٕتی چھِنہٕ 5 لَچھ کِتھۍ۔ وۄنۍ آس بہٕ واپسٕے، اگر نہٕ مےٚ تیٚلہِ پڑھٲے آسہِ ہا کٔرمٕژ۔ مگر گۄڈٕ وَن تہٕ مےٚ اَکھ کَتھ، اگر نہٕ بہٕ پڑھٲے کَرٕ ہا، بہٕ کِتھٕ کٔنۍ بَناوٕ ہا یہِ پروجیکٹ؟ نو، تی چھُنہٕ مےٚ تہِ یِوان سمجھ، یِم کیٛاہ چھِ وَنان اورٕ یہِ؟ وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ کیٛاہ کَرَکھ؟ ژھٕن تیٚلہِ بَلاے، ہُتہِ چھُے اٮ۪کاوُنٛٹَس منٛز کٔژ تام پونٛسہٕ ہو۔ نیر ژھٕن تِمٕے قرض زَرَن دِتھ تہٕ وَتھ گژھ پانَس کُنہِ کامہِ۔ مےٚ ہا باسان وۄنۍ کَرو تی۔ گَرِ بِہِتھ تہِ کیٛاہ کَرَکھ؟ فان گوٚو تیٚلہِ نیر بَناو، ژھٕن زٲلِتھ بَناو یِمو سۭتۍ چاے، چاے چےٚ نیر۔ یِمو کیٛاہ فٲیدٕ؟ ییٖتۍ ؤری گٔے مےٚ ضایع۔ او، وۄنۍ کیٛاہ کَرو؟ یہِ چھُ نصیٖبَس آسان، کَر لَگٲے ژھۄپہٕ، کَر ژھۄپہٕ۔ یہِ چھُ نصیٖبَس آسان، وۄنۍ کیٛاہ کَرو؟ تہٕ دوستو، اَسہِ چھِ پوٗرٕ اُمید تۄہہِ آسِوٕ سون ویٖڈیو پَسنٛد آمُت، کیٛازِکہِ یۄس یَتھ ویٖڈیوَس منٛز کہانی آسہِ، یہِ چھِ پوٚز تہِ، یہِ چھُ واریاہَن شُرٮ۪ن سۭتۍ گوٚمُت تہِ، یہِ چھِ حقیٖقت۔ تہٕ یِمَن میٛانٮ۪ن باین سمجھ آسہِ نہٕ آمُت، تِم وَنن کمنٹ منٛز، أسۍ بَناوو ییٚمہِ کھۄتہٕ بہتریٖن ویٖڈیو یُتھ تِمَن سمجھ یی۔ تہٕ تُہۍ ہیٚکِو وٕچھِتھ، آز تہِ چھِ آسان شُرۍ، واریاہ شُرۍ چھِ آز تہِ گریجویشن کٔرۍ کٔرۍ آسان ہُپٲرۍ بیل تہٕ بٔنٛڈۍ ہٮ۪تھ ہُپٲرۍ زٔمیٖندٲری کران۔ یہِ چھِ حقیٖقت۔ ییٚمٮ۪ن میٲنِس بٲیِس سمجھ آسہِ نہٕ آمُت، سُہ وَنہِ کمنٹ منٛز، أسۍ بَناوو ییٚمہِ کھۄتہٕ بہتریٖن۔ باقٕے وسلام، چینل کٔرِو سبسکرایب۔